اسلام علیکُم. بہٕ چھُس بُزرگن بانہِ کران اپیٖل. مےٚ چھُ یاسیٖن احمد مٔلِک بٮ۪مار. مےٚ نہ حظ چھُنہٕ کانٛہہ سہارا. یِتھ پٲٹھۍ مےٚ چھُ خوٗن گژھان کم. مےٚ نہ حظ چھُنہٕ کانٛہہ سہارا. مےٚ چھُ زٔمیٖن 4 مَلرٕ. مےٚ چھُ ٹوٹل تٔتھۍ منٛز مکان. بیٚیہِ حظ چھُ أمِس یِتھ پٲٹھۍ پرابلِم. أمِس حظ گوٚو ؤری بٮ۪مار. أمِس چھُ خوٗن گژھان کم. وۄنۍ حظ کٔرۍ اَسہِ ٹیسٹ. حظ مگر تیُتھ گُزارا وُزارا چھُم نہٕ کِہیٖنۍ ییٚمہِ سۭتۍ بہٕ یہِ جان بچاوان. کانٛہہ سہارا أمِس وغٲر. أسۍ چھِ لۄکُٹ 14 وُہُر لٔڑکہٕ حظ چھُ. مےٚ نہ حظ چھُنہٕ کانٛہہ چارا أمِس وغٲر. وۄنۍ گریُک گُزارا آسہِ ہم زٔمیٖن کنال آسہِ ہم سُہ ژھٕنہا کٕنِتھ. جان بچاوا. مگر 10 وُہ رۄپیہِ اگر کانٛہہ مےٚ دی ہے أمۍ سُنٛد جان بچہِ ہے. یہِ حظ موسوٗم بچہِ. أمِس وغٲر بیٚیہِ حظ چھِ نِچی خام کوٗر. یِہوے یِتُے یوت ہو. یہِ اوسُم زیُٹھ. یُس زَن زیُٹھ لٔڑکہٕ اوس اوسُم. یِتُے یوت اوسُم گرس منٛز. مےٚ نہ حظ چھُنہٕ أمِس وغٲر کٕہٕنۍ. چھُس بہٕ کران اپیٖل. مےٚ حظ چھُ یِہوے اکھ اولاد حظ چھُم یہِ. مےٚ أمۍ سُنٛد جان بچٲیتو. مہربٲنی کٔرِتھ مےٚ نہ حظ چھُنہٕ امہِ وغٲر کانٛہہ سہارا. مےٚ حظ چھُ پانس تہِ چھُم دود. پانس چھُنہٕ پایلز. بہٕ حظ چھُنہٕ تیُتھ گُزارا کینٛہہ. یُس بہٕ پنُن پان تہِ چھُس یِتھٕے پٲٹھۍ گژھان. اوسُم مٔزوٗرۍ تتہِ تہِ پیوس دۄیہِ ترٛیہِ پھِرِ ؤسِتھ. یہِ چھُنہٕ کانٛہہ سہارا. مہربٲنی کٔرِتھ پنٕنٮ۪ن باین بُزرگان چھُس اعلان کران مےٚ کٔرِو مدد. کیازِ 14 وُہُر لٔڑکہٕ چھُم. یہِ چھُم نہٕ کانٛہہ چارا أمِس کیاہ. بیٚیہِ چھِ مےٚ کورِ 2 لٔڑکہٕ 2. بس یِتُے یوت حظ چھُم. بیٚیہِ چھُم نہٕ کانٛہہ چارا. مہربٲنی کٔرِتھ کٔرِو مےٚ مدد. أمۍ سُنٛد جان بچٲیِو. مہربٲنی کٔرِتھ أمۍ سُنٛد جان بچٲیِو. بہٕ اوسُس سیونتھس پٮ۪ٹھ. سیونتھس چھُکھ ژٕ پران وٕنکیٚنس؟ کتھ سکوٗلس؟ بہٕ حظ پران گورمینٹس. گورمینٹ سکوٗلس ہا؟ اہن حظ. کوٗتاہ ٹایم گٔے ژےٚ بٮ۪مار؟ ؤری. ؤریا؟ وۄنۍ کیاہ چھُ چٲنۍ میسیج یِمن؟ مےٚ حظ کٔرِو مدد. بارہمولہ وٲتۍ أسۍ اَتہِ چھِ 3 یہِ کٔرِو.